اُمید زِ زیادٕ کھۄتہٕ زیادٕ کٔرِو تُہۍ یہِ پوسٹ شیئر، تِکیازِ یہِ چھُ سُہ نیک سیٖرت اِنسان ییٚمۍ پنٕنۍ کرورن ہٕنٛز پراپرٹی مسجد شریف کہِ ناو کٔر، یُس ضلع بڈگٲمۍ کِس تراپے کھاگ گامس منٛز روزان چھُ۔ تہٕ 4 دۄہ برونٛٹھ کوٚر یِمو انتقال ییٚمہِ دُنیا۔ اللہ تعالیٰ کٔرِنکھ مغفرت۔ اگر یِمن سۭتۍ کٲنٛسہِ حساب چھُ، سُہ کرِ مسجد کمیٹی تراپیس سۭتۍ رٲبطہٕ، تِم والن سُہ أمۍ سُنٛد قرضہٕ نکھٕ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، خیر مقدم ہے آپ کا پھر سے ہمارے اس لائیو شو میں۔ ناظرین، آج ہم پہنچے ہیں ضلع بڈگام کے ایک دور دراز گاؤں تراپے میں۔ یہاں کے مقامی باشندوں نے ہمیں کال کر کے یہاں پہ بلایا ہے۔ یہاں کے لوگوں کے مطابق یہاں پر ایک نیک سیرت انسان رہتا تھا اسی مکان میں، جس مکان کی ویژولز آپ دیکھ رہے ہیں، اور اس نیک سیرت انسان کی موت واقع ہوئی آج سے 4 دن پہلے۔ اور اس نیک سیرت انسان نے اپنی ساری پراپرٹی، اپنا سارا روپیہ، اپنی ساری جائیداد یہاں کے مسجد شریف کے نام کر دیا ہے۔ ناظرین، آپ مکان دیکھیے، پرانا مکان ہے لیکن پراپرٹی بہت زیادہ تھی، وہ سب پراپرٹی مسجد شریف کے نام کر دی ہے، جس کا نام حاجی غلام محمد ملک، جو کہ تراپے کھاگ بڈگام میں رہتا تھا اور جس بھی کیے ہے کروڑوں روپیہ کی جو جائیداد ہے وہ۔ تُہۍ اَسہِ ییٚتِتھ ویژوَلٕز، یۄس تُہۍ ییٚتِتھ وُرٕ چھِ أسۍ یَتھ کٲشِر پٲٹھۍ چھِ أسۍ وَنان، ییٚتِتھ چھِ چَلان وٕنکیٚنَس اِنتظام چھِ چَلان۔ یہِ اِنتظام چھُنہٕ أمۍ سٕنٛدیو زُریو منٛز کٲنٛسہِ تہِ کوٚرمُت، تِکیٛازِ أمۍ سٕنٛدیو زُریو منٛز چھُنہٕ کانٛہہ تہِ یَتھ دُنیاہَس منٛز، یُس تہِ یہِ سورُے اِنتظام چھُ، یہِ چھُ ییٚمہِ گامچہِ کمیٹی کوٚرمُت، ییٚمہِ گامکیو باشندو کوٚرمُت۔ بہٕ چھُس تعریٖف کران ییٚتہِ ییٚمہِ گامہٕ کٮ۪ن لُکن، ییٚمہِ گامچہِ اِنسٲنیت۔ ییٚتہِ چھُ ننان زِ کشمیٖریت، اِنسٲنیت چھِ وُنہِ موجوٗد۔ یِمو ییٚمِس اِنسانس آز یِتھ کٔنۍ أکِس عام نفرس، أکِس عام اِنسانس، سُہ أمیٖر ٲسِن، سُہ غریٖب ٲسِن، تٔمِس چھُ چہرِم یِوان کرنہٕ، تٔمِس چھُ باقٕے فاتحہ خوٲنی یِوان کرنہٕ۔ تٔمِس خٲطرٕ یِم اِنتظام چھِ أسۍ کران، اگر أسۍ أمیٖر آسو، اگر أسۍ غریٖب آسو، أسۍ چھِ کینٛہہ نتہٕ کینٛہہ اِنتظام کران۔ لیکن ییٚمِس شخصس چھُنہٕ کٕہٕنۍ تہِ یتھ دُنیاہس منٛز، لیکن پننیو منٛز چھُنہٕ أمِس کٕہٕنۍ، پننیو ذُریو منٛز۔ مگر ییٚتہِ کٮ۪ن لُکن چھُ تعریٖف، بیٚیہِ اکھ مِثال قٲیِم کٔر یِمو، تہٕ یِمو کوٚر أمۍ سٕنٛدِ خٲطرٕ یہِ اِنتظام، یُس تہِ یور یِیہِ، چاہے نیٚبرِم یِیہِ، چاہے گامہٕ منٛزُک یِیہِ، تٔمِس خٲطرٕ چھُ یِمو اِنتظام کوٚرمُت، فاتحہ خوٲنی ہُنٛد چھُ اِنتظام کوٚرمُت۔ تۄہہِ ہاوو اَمِکۍ ویژوَلٕز تہِ، یِم ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ ییٚتِتھ۔ یہِ چھِ اکھ مِثال یِمو قٲیِم کٔرمٕژ۔ حاجی غلام محمد ملک۔ یہِ چھُ اصل میں اگر وٕچھو أمۍ سٕنٛز بُنیاد، یہِ چھُ أمۍ سٕنٛدۍ جد اجداد چھِ ترٛاپے۔ پٔتِم، یعنی اگر وٕچھو پٔتمیو صدیَن ہُنٛد جدن اجدادن، یہِ چھُ ییٚتہِ کُے یہِ ترٛاپے روزن وول۔ اور ییٚتہِ زن اگر وٕچھو حالٲتی زندگی، اگر أمۍ سٕنٛز وٕچھو، یہِ ٲس واریاہ اصل زندگی گُزار، یعنی بہتریٖن زندگی۔ اگر وٕچھو پٔتمیو 2 ؤریو پٮ۪ٹھ چھُس بہٕ ترٛاپے بستی منٛز اکھ اِمام صٲب ییٚتہِ باشنٛد، یعنی اگر وٕچھو مسجد کمیٹی ہٕنٛدِ طرفہٕ وٕنکیٚن یُس تہِ یہِ اِنتظام چھِ وٕچھان أسۍ، یہِ چھُ بس اگر وٕچھو در راہِ حضرتِ اللہ جل شانہ۔ اور مام کاکنہِ حالٲتی زندگی متعلق اوس یِمے آسہٕ أمۍ سٕنٛز خواہشات، خواہشات آسہٕ یِمہٕ، یُس ہسا میٲنۍ ملکیت آسہِ، یعنی زندگی ہٕنٛز حیات، اَتھ چھُ ترٛاپے گام، چاہے مرد چھا، چاہے مستوٗرات چھا، چاہے بچہِ چھا، پرٛٮ۪تھ کانٛہہ باشنٛدٕ اَتھ وٲقف۔ یعنی أمۍ اوس تمام یہِ کینٛژھا أمِس پراپرٹی ٲس، یہِ ٲس أمۍ وقف کٔرمٕژ مسجد شریف کہِ ناوٕ۔ اور اَمہِ باوجوٗد یِتھ کٔنۍ أسۍ وٕچھان چھِ، کٔہرٕ اندر یِتھ کٔنۍ آسان چھِ سٲنۍ رسوٗمات، 3 دۄہن چھُ آسان تعزیت مُکمل اور پتہٕ چھِ ژوٗرمہِ دۄہ چہرِم کران أسۍ۔ اور وٕنکیٚس چھِو تُہۍ وٕچھان، ییٚتہِ چھِ ییٖتیٛاہ أسۍ گامٕکۍ باشنٛد، باشعوٗر نفر چھِ، بالخصوٗص چھِ مسجد کمیٹی اَسہِ ییٚتی۔ اور یُس یہِ اِنتظام چھُو تُہۍ وٕچھان، یہِ چھُ سورُے مسجد کمیٹی ہٕنٛدِ طرفہٕ۔ اور یِم تہِ چھِ یَژھان یی، اَسہِ گژھِ نہٕ اَتھ منٛز کانٛہہ کوتٲہی۔ ناظریٖن، ییٚتٮ۪تھ چھِ أسۍ ییٚمہِ گامُک باشعوٗر اکھ اِنسان اَسہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ موجوٗد، یِمن سۭتۍ کرو أسۍ کَتھ۔ کیٛاہ اوس یِمن ناو تہٕ کیٛاہ چھِ یِمو ؤصیت کٔرمٕژ؟ بہٕ تُہُنٛد شُکریہ کران، تُہٕنٛدِ وساطتہٕ واتہِ یہِ تمام مُسلمانن تامتھ یہِ خبر۔ گۄڈٕنِچ کَتھ چھِ، پرٛٮ۪تھ کٲنٛسہِ بخشِن اللہ تعالیٰ یِتھَے کٔنٮ۪تھ ایٖمان، یِتھ کٔنۍ أمِس ایٖماندار شخصَس بخشُن۔ أمۍ سُنٛد، یہِ حظ چھُ روزَن وول ییٚمہِ گامُک، یَتھ ناو چھُ کھاگ ترٛاپَے۔ حالانکہِ پنٕنۍ مٲلۍ ماجہِ اوس أمِس خانٛدر تہِ کوٚرمُت، مگر تَتھ منٛز گٔے کینٛہہ وجوٗہات، اللہ تعالیٰ پوٚز نہٕ أمِس کِہیٖنۍ۔ یہِ چھُ آسان دردشتِ حضرتِ اللہ تعالیٰ۔ تہٕ پراپرٹی چھِ أمِس تیٖژاہ کہِ، مطلب، سٲنِس گامَس منٛز چھَنہٕ تیٖژاہ پراپرٹی کٲنٛسے۔ مگر یہِ اوس مٲلِس پنٛنِس واریاہ خانہٕ مول، ییٚمِس ناو اوس غلام حسن ملک۔ أمِس اوس پانَس ناو حاجی غلام محمد ملک۔ حاجی غلام محمد ملک کیٛازِ پیوٚو أمِس ناو؟ أمۍ حظ چھِ آز تامَتھ زٕ حج کٔرمٕتۍ۔ یہِ اوس کران کٲم، یۄس أمِس یہِ مٲلۍ سٕنٛز پراپرٹی ٲس، یہِ حظ اوس اَمہِ منٛز اَکھ زٔمیٖنہٕ کنال کٕنان، گژھان اوس حجس۔ تَمہِ پتہٕ حظ چھِ أمۍ بیٚیہِ زٕ عمرہ کٔرمٕتۍ۔ اَصٕل پٲٹھۍ حظ، ہمساے چھِ ییٚتٮ۪تھ، پِتٕرۍ چھِ یا مام چھِ أمِس گامَس منٛز۔ لاوٲرِس تہِ اوس نہٕ یہِ اَمہِ چیٖز کینٛہہ، رِشتہٕ اوس نہٕ أمِس کِہیٖنۍ۔ یہِ حظ چھُ بَڑِ قبیٖلُک نفر، مامو طرفہٕ تہِ، پیٚترس، مگر پننِس۔ پتہٕ حظ کٔرۍ أمۍ عمرہ زٕ۔ لاسٹس پٮ۪ٹھ حظ کوٚر أمۍ، یہِ حظ اوس واریاہ نیک انسان، نیک سیٖرت انسان۔ یہِ حظ اوس نٮ۪ماز پانٛژھ پران، یہِ نہ حظ اوس نہٕ مسجد شریف وغٲر روزان کِہیٖنۍ۔ لاسٹ ٹایم حظ ووت آز برونٛہہ 3 ؤری، أمۍ حظ کوٚر مسجد کمیٹی والٮ۪ن کال، تُہۍ یِیِو سا مےٚ سۭتۍ ماگم، مےٚ ہسا چھِ اکھ ؤصیت بناوٕنۍ۔ ؤصیتس منٛز آو بناونہٕ، یۄس ہسا میٲنۍ پراپرٹی چھِ، منقوٗل و غٲر منقوٗل، چاہے بینکس منٛز پونٛسہٕ چھُ، چاہے گرس منٛز پلو چھُ، یہِ ہسا گژھِ بہٕ مٔرِتھ مسجد شریف کہِ ناوٕ کرُن۔ مسجد کمیٹی نی نہٕ اتھ منٛز جلد بٲزی کِہیٖنۍ، تِکیازِ حدیث مبارک تہِ چھُ، زبردستی نسا ہٮ۪کو نہٕ۔ اَسہِ دوٚپ، یہِ چھُ اِنسان، یُس گَریُک خانٛدار چھُ آسان، یہِ چھُ کَران 10 بٲژَن سۭتۍ حظ مَشوَرٕ۔ مسجد کمیٹی نیوٗ پانہٕ ؤنۍ فٲصلہٕ، اگر أسۍ زبردستی کَرو، ہو سکتا ہے أمۍ سُنٛد پٕلان زَن آو صُبحَس، بہٕ کٕنہٕ نہٕ، بہٕ بدلاو نہٕ یا پانَس زَن آو ضروٗرت۔ یہِ زَن پیوٚو واریاہَس کالَس۔ مسجد کمیٹی والے حظ صبرِ تحمُلَس کٲم۔ ییٖتِس کالَس حظ 1 فروری حظ گوٚو یہِ، 1 فروری برونٛہٕے پَہمَتھ حظ گوٚو یہِ بٮ۪مار۔ معموٗلی بٮ۪مار، تیوٗت بٮ۪مار تہِ گوٚو نہٕ کِہیٖنۍ۔ أمۍ حظ کوٚر، أمِس حظ آو تھوڑا چکر ہیوٗ، پتہٕ حظ اوس یہِ پننِس دروازس پٮ۪ٹھ، أمۍ حظ، ییٚتہِ حظ چھِ اَسہِ پِتٕرۍ بسان، أمۍ حظ کوٚر یِم کال کہِ گامس منٛز حظ چھِ أمِس مام تہِ، ایٖماندٲری سان گژھِ اِنسان کتھ کرُن۔ أمِس حظ آو مامتُر بوے، سُہ حظ تُل ترٛوو تٔمۍ تہٕ تِہنٛدسٕے گرس منٛز سپُد أمِس موت۔ اصل پٲٹھۍ، ایٖماندار پٲٹھۍ، صبح فرض نٮ۪مازِ وِزِ قبض حظ۔ بانگ حظ ٲسۍ پران، بانگ پران پران حظ گُزریو حاجی غلام محمد ملک۔ وۄنۍ حظ چھِ میٲنۍ اکھ گُزٲرِش لُکن تُہنٛدِ وساطت۔ یہِ حظ ٲس پنُن، یہِ نہ حظ اوس نہٕ پننِس گرس منٛز، أمِس حظ اوس پیشہٕ اکھ طریٖقہٕ اکھ اوس أمِس رۄبن دیُتمُت، خۄدا تہٕ رسوٗل کٔرنس یٲری، بیٚیہِ کٔرنس مغفرت۔ یہِ حظ اوس پننہِ اتھٕ وٕنکیٚنس تہِ رۄپیہِ 10 کماوان۔ یہِ حظ اوس وٕنکیٚنس تہِ پننہِ 10 رۄپیہِ کماوان۔ یہِ حظ اوس کران فیٖڈ۔ یہِ حظ اوس کۄکر باغ حظ چھُ اَسہِ یپٲرۍ ہمساے گام، سُگین حظ چھُ، یَتھ حظ چھُ نُرس باب صٲبُن حظ چھُ، مِستٕرۍ وان حظ چھِ تَتھ وَنان۔ اگر مسجد کمیٹی طرفہٕ چھِ اکھ لُکن گُزٲرِش، اگر حظ یہِ داران چھُ کٲنٛسہِ حاجی غلام محمد، أسۍ حظ چھِ تِمن کران گُزٲرِش، یِن اَسہِ نِش، ییٚمہِ سُنٛد یہِ آسہِ، أسۍ حظ کرو تہِ ادا۔ ییٚمہِ ساتن یِن تَمہِ ساتن۔ اگر وۄنۍ یہِ چھُ أمِس دارِ کانٛہہ، تَتھ حظ چھِ أسۍ کران بخشٲیِش، چاہے سُہ غریٖب چھُ، چاہے چھُ أمِس۔ بیٛاکھ نِشٲنی حظ چھِ، اَسہِ ٲس فاتحہ خوٲنی کٔرمٕژ أمۍ سٕنٛز کٲشِر پٲٹھۍ، أسۍ کرو یہِ گامہٕ لیولہِ بحیثیت مسجد کمیٹی۔ بیٛاکھ نِشٲنی حظ دِژ أمۍ، ییٚمہِ ساتن حظ اَسہِ بیگ ٲسۍ تھٲومٕتۍ أمۍ سٕنٛدِ درسگاہَس پٮ۪ٹھ اوترٕ، کہِ عام اِنسان چھُ وَنان، ہے، پَتہٕ ژوٗر ما گژھِ، یُس حظ ییٚمہِ اِنسان درٛاو موٗد، تٔمِس کُس حظ کَرِ ژوٗر؟ مگر بہتریٖن قدم حظ آو تَمہِ ساتہٕ تُلنہٕ، أمِس یِم بیگ ٲسۍ کینٛہہ ٲسۍ گَرَس منٛز، تِم حظ آیہِ درسگاہَس پٮ۪ٹھ سُپُردٕ کَرنہٕ۔ أسۍ حظ گٔے راتھ مولوی صٲبَن حظ کٔرۍ اَسہِ کال، ییٚکیٛاہ چھِ پنٛجگان مولوی صٲب حظ اَسہِ ییٚتی، دوٚپُن، تُہۍ یِیِو مسجد کمیٹی۔ أسۍ حظ گٔے۔ ییٚلہِ حظ اَسہِ کینٛہہ چیٖز تَتہِ کھوٗلۍ، اگر حظ حقیٖقتاً سَزو، بیٚیہِ حظ درٛاے نقد أمِس نِش 33,200 کٔژ تام رۄپیہِ حظ درٛاے۔ گوٚو حظ پَنُن فاتحہ خٲطرٕ تہِ اوس انتظام کٔرِتھ۔ بیٚیہِ حظ درٛاے عربی ریال۔ اکھ قٕسٕم حظ درٛاو 20 رۄپیہِ۔ ہتِنۍ حظ درٛاے، نہ حظ، ہتِنۍ درٛاے تَمہِ منٛزٕ یَتھ زَن عربی رۄپَے چھِ لیکھِتھ آسان، تِم حظ درٛایہِ اَسہِ پانٛژھ نوٹ۔ ریال حظ چھِ تَتھ وَنان عربی پٲٹھۍ، یُس زَن ایرپورٹَس منٛز چھِ یِوان بدلاونہٕ۔ 5 رۄپیہِ ریال حظ درٛاے، اَکہِ اَکہِ حظ چھُس بہٕ تۄہہِ وَنان، تِم حظ درٛاے 15۔ 20 رۄپیَن حظ درٛاو 1 رِیال۔ ژٕ تھاو حظ۔ 1 رۄپیہِ حظ درٛاے 27۔ اَمہِ پَتہٕ ٲس مےٚ اَکھ گُزٲرِش، یُس زَن علاقٲیی دیہاتی بینک کھاگ چھُ، اَتھ منٛز حظ چھِ یِہِنٛدۍ 40,000 رۄپیہِ۔ یُس زَن یہِ کھاگ ایڈمِنِسٹریشن چھُ، چاہے تحصیلدار صٲب چھُ، چاہے SHO صٲب چھُ، چاہے مطلب اَتہِ واریاہ افسر چھِ آسان، یِمَن نِش اَسہِ وارٕ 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 گژھُن چھُ۔ أمِس اِنسان سٕنٛدِس کاکدَس گٔژھ نہٕ کوتٲہی گژھٕنۍ۔ عام حظ چھِ ییٚلہِ حظ مطلب بینکَس منٛز پونٛسہٕ چھُ آسان، بینک وٲلۍ حظ چھِ وَنان وٲرِس تہٕ جٲیِز یِیِو، یا مطلب أمِس أنِو سا یہِ، أمِس سۭتۍ گٔژھ نہٕ أمۍ سٕنٛدِس پونٛسَس سۭتۍ تیٖژاہ سختی گژھٕنۍ کینٛہہ۔ وٲرِس تہٕ جٲیِز حظ چھِ پَیی وٕنکیٚنَس تمام، مطلب چاہے کوتاہ اگر DC صٲبَس تام یہِ کَتھ واتہِ، وٲرِس تہٕ جٲیِز حظ چھِ أمِس مسجد کمیٹی، اَمہِ علاوٕ چھُنہٕ أمِس وٕنکیٚس وٲرِس تہٕ جٲیِز کٕہٕنۍ۔ أمۍ سٕنٛدٮ۪ن کاکدَن سۭتۍ گوٚژھ نہٕ زیادٕ یِنۍ ٹِک ٹِک درٛور درٛور کرنہٕ کِہیٖنۍ۔ اگر حظ، حالانکہِ أسۍ ہسا سٲری چھِ وٕنکیٚنَس مُسلمانٕے، اگر پٹھوٲرۍ صٲبَس نِش گژھو، سُہ حظ گوٚژھ میانہِ حسابہٕ پانے أمۍ سُنٛد کاکُد کرُن مسجد شریف کہِ ناوٕ۔ سُہ تہِ حظ چھُ اکھ مُسلمان، تِکیازِ مسجد کمیٹی گوٚژھ نہٕ زیادٕ اتھ منٛز دورٕ دوپ پیٚنۍ کرٕنۍ کِہیٖنۍ۔ ییٚمہِ ساتہٕ حظ یہِ پوٗرٕ مغزن باہوش اوس، یہِ حظ ووٚتھ ؤصیت برونٛہہ 10 دۄہ یا 5 دۄہ برونٛہہ ماگم کورٹس منٛز۔ اَسہِ حظ چھُ نزدیٖک کورٹ ییٚتہِ ماگم۔ أمۍ حظ، تَتہِ حظ چھُ اَسہِ پننہِ سایڈُک عبدالرشید گوگلڈارا چھِ تٔمِس وَنان، أمۍ حظ ٲس تھٲومٕژ ؤصیت بنٲیِتھ۔ پَتہٕ حظ نِیہِ أمۍ ییٚتِچ مسجد کمیٹی، بیٚیہِ حظ نیوٗن گامُک نمبردار۔ نمبردار حظ اوس تَتھ باضٲبطہٕ سۭتۍ، تہٕ تٔمۍ حظ کوٚر تَتہِ دستخط وستخط پیٚیہِ اَسہِ تَتہِ کَرٕنۍ، تہٕ سُہ حظ چھُ اَسہِ نِش، مےٚ حظ چھُ تَمیُک یہِ موٗجوٗد تہِ تھوڑا بہت، تہٕ گَرَن منٛز تہِ چھُ تقریٖباً حظ چھُ پانٛژَن شٮ۪ن گَرَن نِش سۄ ؤصیت موٗجوٗد۔ مگر سُہ حظ گوٚو پننہِ وَتہِ، بہٕ حظ چھُس زِندٕ۔ مےٚ تہِ حظ چھُ یہِ واقعہ گوٚمُت، بہٕ تہِ حظ ہٮ۪کہٕ نہٕ، مطلب، ییٚمۍ نہٕ أمۍ نیوٗ پانَس کینٛہہ سۭتۍ، بہٕ کیٛاہ حظ ہٮ۪کہٕ نِتھ؟ تَمہِ ساتہٕ حظ اوس لفظ، 2 کنال زٔمیٖن چھُس بہٕ دِوان تاحیثیت زِندگٲنی مسجد شریٖفَس۔ تَمہِ پَتہٕ یہِ روزِ، اگر مےٚ کٕنمُت اوس، بہٕ ہسا چھُس تَمیُک حق تھاوان۔ اگر نہٕ مےٚ کٕنمُت اوس، یہِ کینٛژھا روزِ، بینکُک پونٛسہٕ تام، پَلو تام، یہِ گژھِ گژھُن مےٚ پَتہٕ مسجد شریٖفَس۔ اَتھ پراپرٹی کوتاہ قۭمَتھ آسہِ، یۄس یہِ مسجد کہِ ناوٕ کٔر؟ یۄس حظ، اگر حظ اَتھ شُمار کَرو، سٲنِس گامَس منٛز حظ چھُ ہاے قۭمَتھ گژھان زٔمیٖنہِ کنالہٕ، مطلب، وٕنکیٚنَس حظ 6 لَچھ، 6.5 لَچھ۔ مگر اگر حظ أمۍ سٕنٛدِس زٔمیٖنَس کَرو قۭمَتھ، سُہ حظ چھُ 16 لَچھ، 17 لَچھ رۄپیہِ لَوان اَکھ کنال۔ تِم حظ چھِ أکسٕے جایہِ 4 کنال تہٕ 17 ملرٕ۔ أمۍ حظ چھِ مولوی صٲبَس نِش تہِ ؤصیت کٔرمٕژ مسجد شریٖف کہِ ناوٕ۔ بیٚیہِ حظ چھِ اَمہِ مٔزیٖد أمِس باغ تقریٖباً 2-2.5 کنال۔ بیٚیہِ حظ چھِ أمِس اَمہِ مٔزیٖد اَکھ وٲر أکِس جایہِ، سۄ تہِ حظ چھِ مسجد شریٖف کہِ ناوٕ۔ اہن حظ، اگر حظ حساب کرو ہُتھ کٔنۍ، تیٚلہِ نہ حظ ہیٚکہِ نہٕ اکھ مُسلمان، اگر حظ مسجد شریٖف کِس ناوس پٮ۪ٹھ چھِ گژھان کٲنٛسہِ ساسس رۄپیس، دپان چھِ رۄپیہِ 1000 دِ نیاز، تٔمِس حظ چھُ گۄبان۔ أمۍ سٕنٛدِس نہ حظ چھُنہٕ حسابٕے، کرورن منٛز حظ چھُ۔ ناظریٖن، یِہُنٛد فوٹو تہِ ہاوو أسۍ، چوٗنٛکہِ ییٚتہِ کیو مُقٲمی لُکو ووٚن گۄڈَے زِ اگر یہِ داران آسہِ کٲنٛسہِ، سُہ کَرِ ییٚتہِ کٮ۪ن، یۄس انتظامیہ کمیٹی چھِ، مسجد کمیٹی چھِ، تِمَن سۭتۍ کَرِ سُہ رٲبطہٕ قٲیِم۔ أسۍ ہاوو تۄہہِ یِہُنٛد فوٹو تہِ، یَتھ فوٹوَس، یہِ فوٹو وٕچھِو تُہۍ، تہٕ اگر تُہۍ یِمَن زانان چھِو، یِمَن سۭتۍ کانٛہہ تہِ حساب چھُ، یِمَن ییٚتہِ چہِ مسجد کمیٹی سۭتۍ ہیٚکِو تُہۍ رٲبطہٕ کٔرِتھ، تہٕ تِم والَن أمۍ سُنٛد سُہ قرضہٕ نکھٕ، تہٕ أمِس روزِ نہٕ بار طور پٮ۪ٹھ کینٛہہ۔ چوٗنٛکہِ أسۍ دِمو مسجد کمیٹی ہُنٛد موبایل نمبر تہِ، تِمن سۭتۍ تہِ ہیٚکِو تُہۍ رٲبطہٕ کٔرِتھ۔ ناظریٖن، اَسہِ چھِ اُمید زِ زیادٕ کھۄتہٕ زیادٕ کٔرِو تُہۍ یہِ پوسٹ شیئر، تِکیازِ یہِ چھُ سُہ نیک سیٖرت اِنسان، ییٚمۍ پنٕنۍ کرورن ہٕنٛز پراپرٹی مسجد شریٖف کہِ ناوٕ کٔر، یُس ضلع بڈگٲمۍ کِس تراپے کھاگ گامس منٛز روزان چھُ۔ تہٕ 4 دۄہ برونٛٹھ کوٚر یِمو انتقال ییٚمہِ دُنیا۔ اللہ تعالیٰ کٔرِنکھ مغفرت۔ اگر یِمن سۭتۍ کٲنٛسہِ حساب چھُ، سُہ کَرِ مسجد کمیٹی تراپیَس سۭتۍ رٲبطہٕ، تِم والن سُہ أمۍ سُنٛد قرضہٕ نکھٕ، تِکیازِ یِمن روزِ نہٕ تور پٮ۪ٹھ بار کِہیٖنۍ۔ ناظریٖن، یہِ چھُ سُہ شخص یِمو آز برونٛٹھ 4 دۄہ ییٚمہِ دُنیا انتقال کوٚر تہٕ پنٕنۍ سٲرٕے پراپرٹی مسجد شریٖف کہِ ناوٕ کٔرٕکھ، یۄس پراپرٹی وننہٕ چھِ یِوان، تمیُک قۭمتھ چھُ کرورن منٛز۔ پنٕنۍ کرورن ہٕنٛز پراپرٹی یۄس چھِ، سۄ کٔر یِمو مسجد شریٖف کہِ ناوٕ۔ اللہ تعالیٰ کٔرِنکھ قبوٗل۔ اَسہِ چھِ اُمید زِ یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ چھِ، تِم کرن یِہنٛدِ خٲطرٕ دعایہِ مغفرت۔ ناظریٖن، یِہوٚے چھُ سُہ شخص یِمو پنٕنۍ سٲرٕے پراپرٹی مسجد شریٖف کہِ ناوٕ کٔر تراپے کھاگ گامس منٛز۔ اگر یِمن سۭتۍ کٲنٛسہِ حساب آسہِ، سُہ ہیٚکہِ ییٚتہِ چہِ مسجد کمیٹی سۭتۍ رٲبطہٕ کٔرِتھ، تہٕ فوٹو چھِو تُہۍ سکریٖنس پٮ۪ٹھ وٕچھان۔ اگر تُہۍ یِمن سۭتۍ حساب چھُو، تیٚلہِ کٔرِو تُہۍ رٲبطہٕ، مگر زیادٕ کھۄتہٕ زیادٕ کٔرِو یہِ پوسٹ شیئر، تِکیازِ اگر یِمن کٲنٛسہِ سۭتۍ حساب آسہِ، تِمن تام واتہِ یہِ پوسٹ تہٕ تِم کرن ییٚتہِ چہِ مسجد کمیٹی سۭتۍ رٲبطہٕ۔ ناظرین کرام، نمبر تہِ دِمو أسۍ تۄہہِ مسجد کمیٹی ہُنٛد۔ مسجد کمیٹی ہُنٛد نمبر کرو أسۍ شو تہِ سکریٖنس پٮ۪ٹھ تہٕ أسۍ پرو تہِ یہِ۔ یہِ چھُ 9596120724۔ ناظرین کرام، اگر تۄہہِ أمِس سۭتۍ حساب آسہِ، تُہۍ ہیٚکِو رٲبطہٕ کٔرِتھ مسجد کمیٹی تراپِتھ۔ بیٚیہِ اَکہِ لَٹہِ ہاوو أسۍ تۄہہِ اِہِنٛدِ مکانٕکۍ وِجوَلٕز، تہٕ یِمو چھِ پَنٕنۍ سٲرٕے پراپرٹی مسجد شریف تراپِکۍ ناو کٔرمٕژ، ییٚمیُک حساب اگر لگاوو تہٕ کرور رۄپیَن منٛز چھُ۔ ناظرین، اَسہِ چھِ اُمید زِ تُہۍ کٔرِو یہِ پوسٹ زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ بیٚیہِ کٔرِو اِہِنٛدِ خٲطرٕ مغفرتُک دُعا۔ تہٕ دِیِو أزکِس پروگرامَس منٛز ییٚتی اَسہِ اِجازت۔